سامعیٖن و ناظریٖن، اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ سون قیام قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ سٲنۍ فیٲضی، سخاوت، صدقہٕ، خیرات، زکوٰۃ، عُشُر، یہِ سورُے کٔرِن پننہِ دربار قبوٗل پروردگار۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ وٕنکیٚنَس چھِ اِنسانیت مُختٔلِف مسائلو سۭتۍ گیراوَس منٛز، یِمن منٛز بٮ۪ماردٲری چھِ عام، یِمن منٛز غُربت چھِ عام، یِمن منٛز لاچٲری چھِ عام، بے بسی چھِ عام۔ یِم تمام چیٖز ملحوٗظ تھٲوِتھ چھِ جمعیت اہل حدیث شیر باغ ضلع اسلام آباد، یُس زن وٕنکیٚنس تحت اشراف مرکزی جمعیت اہل حدیث جموں کشمیر سلفیہ ٹرسٹس پٮ۪ٹھ ییٚتہِ اکھ ادارٕ اکھ چھِ چلاوان، یُس زن پننِس منزلِ مقصوٗدس کُن چھُ روان تہٕ دوا، ییٚمۍ وٕنیُک تامتھ واریاہ ترقی ہٕنٛدۍ منازل طے کٔرۍ، یِمن اندر تُہۍ وٕچھان چھِو مُختٔلِف فیملیز چھِ فیٖڈ اپ یِوان کرنہٕ، مُختٔلِف غریٖب کورِ چھِ یِوان ؤریَس اندر نکھٕ والنہٕ، مُختٔلِف بیمار یِم زن ڈِپینڈنٹ چھِ آسان، تِمن ہٕنٛدِ علاج و معالجہ خٲطرٕ چھِ حتی الوسع یِوان کوٗشِش کرنہٕ تِمن راحت بخشن خٲطرٕ۔ سلفیہ فاؤنڈیشن ایک ایسا رفاعی ادارہ ہے جو بلا مسلک لحاظ، بلا مذہب، ہر ایک انسان جو معاشرے کے اندر غریب، غربا، مسکین، نادر یا ناگہانی آفتوں سے جو لوگ دوچار ہو رہے ہیں، ان کے لیے، ان کی خدمت کے لیے ہمیشہ صف اول پہ کھڑا رہی ہے۔ سلفیہ فاؤنڈیشن جو شیر باغ سے ایک رفاعی ادارہ ہے، تو جہاں تک اس ٹرسٹ کا، اس فاؤنڈیشن کا تعلق ہے، تو اللہ تعالیٰ کے فضل سے پہلے میں آپ سب لوگوں کو اس بات کی یقین دلاتا ہوں کہ آپ لوگ جو اپنا زکوٰۃ، صدقات، خیرات اس ٹرسٹ کے نام کرتے ہیں، تو آپ یقین اور اطمینان رکھیے کہ آپ کا دیا ہوا زکوٰۃ، صدقات، خیرات مستحقین تک ہم اسی حساب سے پہنچا رہے ہیں جس طرح قرآن مجید نے ہمیں حکم کیا ہے۔ یُس زن دین اکھ چھُ امہِ فاؤنڈیشنُک، سُہ گوٚو ایجوکیشنل اسسٹنس چھِ یِم پرووایڈ کران۔ بہٕ مبشر احمد ویری، یُس زن سلفیہ سکول شیر باغس چھُ پرنسپل، یتھ سٲنِس ادارس منٛز تہِ چھِ کینٛہہ بچہِ پران، یِمن لچھِ بوٚد رۄپیہِ چھُ فی گژھان، اور یہِ فی چھُ یِوان سلفیہ فاؤنڈیشن شیر باغ پٮ۪ٹھ۔ قریباً چھِ 15 بچہِ، 15 پٮ۪ٹھ 20 بچہِ چھِ تِم، یِمن اسسٹنس چھُ کران سلفیہ فاؤنڈیشن شیر باغ۔ یِتھے پٲٹھۍ یِم امہِ علاوٕ ہائر ایجوکیشنس منٛز چھِ کینٛہہ بچہِ، یِمن ایجوکیشن اسسٹنس چھُ ضروٗرت آسان، تِمن تہِ چھُ یِہوٚے سلفیہ فاؤنڈیشن شیر باغ وقتاً فوقتاً سۄ اسسٹنس پرووایڈ کران۔ بہٕ چھُس سٹوٗڈنٛٹ اکھ، انجینئرنگ کران وٕنکیٚن۔ بہٕ چھُس یژھان عرض کرُن کہِ مطلب، یُس سلفیہ فاؤنڈیشن چھِ، ییٚمہِ ساتہٕ مےٚ 12th مۄکلو، تَمہِ پَتہٕ یۄس تہِ مےٚ کوچِنٛگ گٔے، تَتھ مےٚ معاونت میلے مےٚ سٲرٕے، یۄس مےٚ فاینانس کوچِنٛگ اندر گوٚو، سُہ تہِ گوٚو مےٚ سلفیہ فاؤنڈیشنہٕ پٮ۪ٹھَے۔ تَمہِ پَتہٕ کٔر اَسہِ محنت، مےٚ گٔے سِلیکشن پَتہٕ انجینئرنگ منٛز۔ تَمہِ پَتہٕ تہِ یُس مےٚ سورُے پونٛسہٕ لوٚگ تَتھ انجینئرنگ کورسَس منٛز، وٕنکیٚن چھُ مےٚ الحمدللہ اکھ رٮ۪تھ روٗدمُت وۄنۍ انجینئرنگ کورسَس۔ یہِ گژھِ مےٚ 4 ؤرِین ہٕنٛز ڈگری کمپلیٖٹ۔ 4 ؤرِین اندر یہِ تہِ فاینانس مےٚ یَتھ معاونت لٔج، سۄ تہِ گوٚو مےٚ سلفیہ فاؤنڈیشنہٕ پٮ۪ٹھَے۔ تَمہِ مٔزیٖد تہِ یِم چیٖز ٲسۍ، باقٕے اخراجات لایِک کِتاب آسہٕ، پَلو ٲسۍ، یا مےٚ چھُ گژھان کِراے رۄپیہِ 1000 گرِ پٮ۪ٹھ توٚتام، تَتہِ پٮ۪ٹھ واپَس تِم، یا مےٚ یُس ہوسٹل فیٖس چھُ گژھان، سُہ تہِ چھُ مےٚ گژھان سلفیہ فاؤنڈیشنہٕ پٮ۪ٹھَے، یا تَمہِ مٔزیٖد کینٛہہ کوکیولر ایکٹیویٹیٖز چھِ آسان، یا باقین یِمن ؤرٕک شاپن پٮ۪ٹھ چھُ مےٚ پٮ۪وان گژھُن، یا پروجیکٹس منٛز چھِ گژھان مےٚ یہِ حظ پونٛسہٕ اِنویسٹ، سُہ تہِ چھُ مےٚ گژھان ییٚتی سلفیہ فاؤنڈیشنہٕ پٮ۪ٹھ یہِ حظ یہِ گژھان یہِ حظ یہِ معاونت۔ اتھ سلسلس اندر یُس امیُک اکھ شاہکار چھُ، سُہ چھُ کہِ یۄس عام بٮ۪مٲرۍ وٕنکیٚنس چھِ، یِم زن ڈایلسس پیشنٹ چھِ، تِمن رٕتۍ پٲٹھۍ یہِ ڈایلسس کرنہٕ خٲطرٕ چھُ اکہِ ڈایلسس سینٹرُک قیام عملہِ منٛز اننہٕ آمُت۔ الحمد للہ علی ھذا حمدا کثیرا طیبا مبارکا فیہ۔ تقریباً ہمیں 2-4 مہینے ہوئے یہاں پر آئے ہوئے۔ میری ماں کڈنی کی پیشنٹ ہے اور اسی لیے ڈائلسس کرنے کے لیے آ رہے ہیں یہاں پر۔ اور جہاں تک سوال ہے ڈائلسس کا، یہاں پہ اچھی سہولیات فراہم ہے، جہاں یہ سلفیہ ڈائلسس سینٹر ہے۔ مطلب، بجبہاڑہ سے ہوتے ہوئے پانچ چھ مراکز آتے ہیں ڈائلسس سینٹر کے، لیکن ہم نے پریفر کیا اسی سلفیہ ڈائلسس سینٹر کو، کیونکہ جہاں تک میرا خیال ہے، جو مجھے لگا کہ سب سے پہلے، سب سے اچھی بات یہ ہے کہ یہاں کی صفائی بہت اچھی ہے۔ مےٚ چھُ وُچھ نہٕ یِتھ کوآپریٹِو کُنہِ جایہِ۔ یہِ نِمہون مسجد منیجر صٲب، اَسہِ حظ آسان، مےٚ مِسِز آسان نٮ۪برٕ کَنہِ، اَکھ یہِ حظ یہِ وَسان ییٚتٮ۪ن، أمِس پٮ۪وان حظ یہِ حظ دَپان، یہِ حظ کَران أمِس تھپھ۔ مےٚ چھُنہٕ پٮ۪وان بیٚیِس نفرَس ضروٗرت وَنُن کینٛہہ کہِ مےٚ کَرن یہِ، یہِ وَسان پانہٕ۔ ییٚتہِ چھِ یِم ٹیکنِشَنٕز چھِ، مےٚ چھُنہٕ تران فِکرِ، یِم چھِ برابر مےٚ باسان فرشتہٕ، کہِ یِم چھِنہٕ اَسہِ کانٛہہ موقعے دِوان، زن اَسہِ چھِی نہٕ یِم دِوان موقعے۔ یہِ أسۍ پانہٕ کرہاو، تہِ چھِ یِم اَسہِ کران۔ أسۍ چھِ بالکل تیوٗتاہ سیٹسفایڈ، اَسہِ چھُ باسان زن تہِ چھِ یِمے یِہِنٛدۍ، ہُم چھِ یِم کورِ چھِ سانہِ، یِم ییٚتہِ نٔرسہٕ چھِ، یِم چھِ اَسہِ کورِ، ہُم چھِ یِمن نیٚچی، ہُم چھِ سانہِ کورِ۔ اَسہِ دیُت نہٕ یِمو کُنہِ قٕسمُک۔ ییٚتیُک حِساب وٕچھ اَسہِ، ییٚتہِ چھِ ڈایلِسِس سِنٛگل یوٗز چلان حظ، کیٛازِ ییٚتہِ چھُنہٕ مَلٹی یوٗز گژھان کینٛہہ حظ، ییٚتہِ چھِ سِنٛگل یوٗز گژھان حظ۔ تہٕ اَسہِ وٕچھ صفٲیی تہِ ییٚتہِ حظ ٹھیٖک ٹھاک، مینیجمٮ۪نٛٹ، ٹیکنیٖشَن چھِ ییٚتہِ واریاہ اَصٕل حظ، کیٛازِکہِ اَسہِ وٕچھ ییٚتہِ ٹھیٖک ٹھاک حِساب۔ تہٕ اَسہِ گوٚو لگ بگ گٔے اَسہِ 7 رٮ۪تھ وٕنکٮ۪س ییٚتہِ ڈایلِسِس چلان حظ یِمَن پیشَنٹَس حظ۔ تہٕ شُکُر رۄبَس کُن، یُتھ ہیوٗ اِدارٕ وٕچھ نہٕ اَسہِ کُنہِ جایہِ، کیٛازِ ییٚتہِ چھِ فیسلٹی واریاہ زیادٕ ٹھیٖک ٹھاک حظ۔ اَسہِ وٕچھ اَمہِ برونٛٹھ تہِ ٲسۍ أسۍ ڈایلِسِس کران لگ بگ 2-3 رٮ۪تَن حظ بیٚیہِ جایہِ تہٕ، مگر تیُتھ اوس نہٕ کینٛہہ یُتھ اَسہِ ییٚتہِ وٕچھ حظ۔ اور فاؤنڈیشن کا منصوبہ ہے کہ ہم انشاءاللہ الرحمن ہیلتھ کیئر سیکٹر میں کچھ ایسے پروجیکٹس عوام کے لیے وقف کرنا چاہتے ہیں، جن سے عوام کو ان جنرل کافی زیادہ فائدہ پہنچے۔ جس طرح سے ہم نے ڈائلسس سینٹر کا قیام عمل میں لایا، جہاں پہ اس وقت ایک دن میں تقریباً 15 پیشنٹس کا ڈائلسس ہوتا ہے، اسی طرح سے کچھ اور پروجیکٹس ہم عوام کے لیے وقف کرنا چاہتے ہیں۔ یِتھے پٲٹھۍ سلفیہ فاؤنڈیشنُک چھےٚ یہِ کم کینٛہہ کمال کہِ سلفیہ فاؤنڈیشن چھِ پٔر ؤریَس اندر بٔڑۍ بٔڑۍ میڈیکل کیسز ہینڈل کران، یتھ اندر أسۍ، اللہ تعالیٰ بچٲیِن، یِم بڑٮ۪ن بٮ۪مارٮ۪ن اندر مریض چھِ مبتلا آسان، کینٛہہ کینسر پیشنٹ چھِ یِوان یا کڈنی پیشنٹ چھِ اَسہِ نِش یِوان، یِمن پٮ۪ٹھ سلفیہ فاؤنڈیشن شیر باغن چھِ پٔتمہِ ؤریہِ ہوت 10 لچھ کھۄتہٕ زیادٕ رقم خرچومُت۔ یعنی یِتھٮ۪ن پیشنٹن خٲطرٕ چھُ اکھ مخصوٗص رقم آسان فاؤنڈیشنن تھوٚومُت۔ سلفیہ فاؤنڈیشن شیر باغ چھِ پٔتمہِ ؤریہِ 10 لچھ رۄپیہِ کینسر پیشنٹن پٮ۪ٹھ، کڈنی پیشنٹن پٮ۪ٹھ یا امہِ ورٲے یِم پیشنٹ چھِ آسان تِمن پٮ۪ٹھ خرچاوان۔ یِتھے پٲٹھۍ چھُ اَسہِ تِم افراد یِمن غُربتن چھُ نال وولمُت اور یِمن روزنہٕ خٲطرٕ چھت چھُنہٕ کِہیٖنۍ، یِمن پٮ۪ٹھ کنۍ آسمان تہٕ تلہٕ کنۍ زٔمیٖن چھُ۔ تِہنٛدِ خٲطرٕ چھُ سلفیہ فاؤنڈیشن وقتاً فوقتاً پنُن اکھ مخصوٗص رقم تِمن پرووایڈ کران، چاہے 10,000، 20,000، 25,000، 30,000، کمہِ مُطابق آسہِ تتھ پنُن اکھ پروگرام اکھ، تمے پروگرام مُطابق چھُ سلفیہ فاؤنڈیشن تِمن تیوٗتاہ رقم آیتن تھاوان۔ یِتھے پٲٹھۍ چھُ امے سلفیہ فاؤنڈیشن شیر باغُک یہِ دین کہِ ضلع اسلام آبادس اندر چھُ وٕنکیٚس اکھ بوٚڑ بارٕ ڈایالسس سینٹر، یتھ پٮ۪ٹھ قریباً 1 کرور رۄپیہِ خرٕچ آو وٕنیُک تام۔ اتھ ڈایالسس سینٹرس منٛز چھُ وٕنکیٚس پریزنٹس منٛز کم از کم پٔر دۄہ 15 پیشنٹن ڈایالسس گژھان۔ وۄنۍ یِم زن فیوٗچر پلان چھِ سلفیہ ٹرسٹس اندر، تِمن اندر چھُ مسافر خان، تِمن اندر چھِ میڈیکل شاپ، تِمن اندر چھِ باقٕے تِم یِم زن وٕنکیٚنس نیڈ آف the اَور چھِ، تِمن تمام چیٖزن اندر چھِ خانہٕ پوٗری کرنہٕ خٲطرٕ تۄہہِ تہٕ مےٚ برونٛہہ کُن یِنٕچ ضروٗرت۔ لہذا اتھ سلسلس اندر چھِ پنُن سابقہ کردار بیٚیہِ ہاے لایٹ کرُن، اُجاگر کرُن۔ یِمن تمام خاکن چھِ خانہٕ پوٗری کرنہٕ خٲطرٕ پننہِ وُسعت مُطابق برونٛہہ یِنس منٛز پیش قدمی کرٕنۍ، کیازِ حُکم چھُ فاستبقوا الخیرات، نیکی ہٕنٛزن کامٮ۪ن اندر گژھِ انتہٲئی زیادٕ سبقتس کٲم ہیٚنۍ۔ اللہ تعالیٰ ہن چھُ اَسہِ وعدٕ کوٚرمُت، یا ایھا الذین آمنوا ان تنصروا اللہ ینصرکم ویثبت اقدامکم۔ اے با ایمانو، ییٚلہِ تُہۍ اللہ تعالیٰ ہس مدد کٔرِو، اللہ تعالیٰ ہس مدد گوٚو اللہ تعالیٰ سٕنٛدِس دیٖنس مدد کٔرِو۔ رۄب سٕنٛدِس دیٖنس مدد کرُن گوٚو یِم زن مُختٔلِف تقاضہٕ اَمِکۍ چھِ، تِمن تقاضن اندر پنُن پان اوبیڈنٹ، وفادار پیش کرُن، یُس زن تُہۍ کران چھِو۔ الحمدللہ، اللہ تعالیٰ فرماوان، تیٚلہِ کرہو بہٕ یورٕ مدد، بیٚیہِ کرہو بہٕ ثبات قدمی عطا، یعنی دیٖنس پٮ۪ٹھ کرہو استقامت عطا، خاتمہ بالخیر کرِ عطا ذاتِ پاکِ حضرت اللہ جل شانہ۔ جو لوگ ہم سے اپنا زکوٰۃ دیتے ہیں، صدقات دیتے ہیں یا خیرات ہمارے پاس جمع کراتے ہیں، انشاءاللہ مستقبل میں ہمارا ایک مسافر خانہ تعمیر کرنے کی ایک کیا فیصلہ لیا ہے، جو اس کی مجلس شوریٰ ہوتی ہے۔ مجلس شوریٰ میں ہم نے ایک مسافر خانہ اور ایک میڈیکل شاپ جو انشاءاللہ مستقبل قریب میں قیام میں لایا جائے گا۔ میری خالی گزارش یہ ہے، زیادہ سے زیادہ لوگ جو اس معاشرے کے اندر پریشانیوں میں مبتلا ہے، کسی بھی وجہ سے، کوئی غریب ہے، کوئی مسکین ہے، کوئی یتیم ہے، کوئی لاچار ہے، کوئی اللہ کی آزمائش میں ہے، تو ان سب کے لیے میں آپ لوگوں سے آپ کے تعاون کے لیے اپیل کرتا ہوں۔ امید ہے کہ آپ زیادہ سے زیادہ اپنا جو زکوٰۃ کا حصہ ہوتا ہے، سلفیہ فاؤنڈیشن شیر باغ کے نام کریں گے۔ اس کے ساتھ ساتھ کوئی شخص اگر زمین ڈونیٹ کرنا چاہے گا ان پروجیکٹس کے لیے، کیونکہ ہم ایک فل فلیجڈ ہاسپٹل کریٹ کرنا چاہتے ہیں، جہاں پہ ہمارا ڈائلسس یونٹ بھی ہوگا، ڈائگناسٹک یونٹ بھی ہوگا، میڈیکل یونٹ یا دیگر جو ایمرجنسی یونٹ ہے وہ بھی ہوگا۔ تو ہماری استدعا آپ سے یہی رہے گی کہ آپ سب، یہ ہم سب کا ایک مشن ہے، ہم سب کا ایک جو پروگرام ہے، ہم سب کو مل کر اس میں بڑھ چڑھ کر ساتھ دینا چاہیے اور تبھی جا کے یہ سب فیسلٹیز ہم مہیا کر پائیں گے۔ یِم چھُ بوٚڑ بارٕ لِسٹ یُس یِمو آز تامَتھ چھُ خرچومُت۔ یہِ لِسٹ چھُ واریاہ بوٚڑ، یَتھ یِمو اَندَر پَنٕنۍ مٲلی معاونت چھِ کٔرمٕژ یِمو۔ یہِ تہِ، یہِ چھُ سَمیومُت آز تامَتھ خرٕچ کوٚرمُت یِمو 1 کرور رۄپیہِ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر۔ 1 کرور رۄپیہِ چھُ تۄہے دیُتمُت اور 1 کرور رۄپیہِ چھُ یِمو اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر یِمَن بٮ۪مارَن اَندَر، یِمَن ضروٗرت مندَن اَندَر، یِمَن غریٖبَن اَندَر اللہ تعالیٰ سٕنٛدِ وَتہِ خٲطرٕ۔ یِم یتیٖم کورٮ۪ن چھُ خانٛدر آمُت کرنہٕ، تِمن یتیٖم کورٮ۪ن چھُ خانٛدر گژھان، سلفیہ فاؤنڈیشن چھِ تتھ اندر تہِ پیش پیش روزان۔ اللہ تعالیٰ ہٲیِو تۄہہِ انشاءاللہ بہار۔ آگے آ کے ان تمام خاکوں میں اپنا رنگ بھرنے میں تعاون پیش کیجیے، تاکہ اللہ آپ کو دنیا و آخرت میں جزائے خیر عطا کرے۔ اس سلسلے میں ہر ایک مسلمان سے بلا لحاظ مسلک و جماعت ادباً اور احتراماً گزارش کی جاتی ہے کہ یہ ہم سب کی مشترکہ ذمہ داری ہے، کلیکٹیو ریسپانسبلٹی ہے۔ اس میں پیچھے رہنے کی کسی کو اجازت نہیں ہے، نہ اس میں عصبیت دکھانے کی اجازت ہے، نہ اس میں مسلک پرستی کا اپنے آپ میں وہ چیز دکھانے کی اجازت اور ضرورت ہے، جس چیز نے اس وقت بھی انسانیت اور مسلمانوں کو اضطراب و کرب میں پیش کیا۔ لہذا اس چیز سے اوپر اٹھ کے آپ کو ان خاکوں میں رنگ بھرنے کے لیے آپس میں ایک دوسرے کے ساتھ تعاون علی البر والتقویٰ کے تحت آگے بڑھنے کا کردار پیش کرنے کی تاکید کی جا رہی ہے۔ ہمیں امید قوی ہے کہ جس جس تک یہ ہماری آواز پہنچے گی، وہ سب انشاءاللہ اس آواز پہ لبیک کر کے اپنے آپ کو وفادار و وفاشعار پیش کرنے میں، اپنا کردار نبھانے میں کوئی کسر اور کوئی دقیقہ فروگذاشت نہیں کرے گا۔ الحمدللہ، وٕنکیٚن چھِ مےٚ مۄکلٲمٕژ ڈگری، اکھ رٮ۪تھ روٗد، اَمہِ پَتہٕ ما گژھِ مےٚ تہِ روزگار اِنشاءاللہ۔ أسۍ تہِ، بہٕ تہِ کَرٕ ییٚمہِ ساتہٕ مےٚ اللہ تعالیٰ روزگار سوزِ، تَمہِ پَتہٕ کَرٕ بہٕ تہِ یِمَن اِدارَن یہِ حظ یہِ مدد۔ تۄہہِ تہِ پَزِوٕ یِمَن اِدارَن مدد کَرُن، تِکیٛازِ بہتر چھُ اگر کانٛہہ اِنسان پَرِ، اگر تِم پونٛسہٕ کٲنٛسہِ ہٕنٛدِس پَرنَس پٮ۪ٹھ اِنویسٹ گژھن، کٲنٛسہِ ہٕنٛدِس علمَس پٮ۪ٹھ اِنویسٹ گژھن، سُہ چھُ روزان اِنسانَس خٲطرٕ یہِ حظ یہِ ہمیشہ خٲطرٕ روزِ کمٲیِتھ۔ یہِ چھُ روزان دُنیاہَس خٲطرٕ تہِ کمٲیِتھ، آخرتَس خٲطرٕ کمٲیِتھ۔ کہ ہمارے پاس ایک ایمبولینس بھی ہے اور 50 آکسیجن کنسنٹریٹرز بھی ہے۔ اس کے بغیر جو ناگہانی آفت میں مبتلا ہوتے ہیں، ان کے لیے بھی امداد کرتے ہیں۔ شادی بیاہ کے بارے میں بھی ہمارا اچھا خاصا تعاون رہتا ہے۔ تو ہمارا جو اس وقت گوشوارہ بنا ہے، اس حساب سے سالانہ تقسیم شدہ رقم جو ہم نے کی ہے، اس میں کم سے کم 100 کنبہ جات ایسے ہیں جن کو ہم ماہوارہ ان کی امداد کرتے ہیں۔ اس پہ کم سے کم 10 لاکھ روپے ابھی تک سلفیہ فاؤنڈیشن شیر باغ نے خرچ کیے ہیں۔ اس کے بعد خرچہ باپت یہ علاج معالجہ، اس پر بھی 9,73,000، امداد یکمشت برائے مستحقین 3 لاکھ، امداد باپت شادی بیاہ 2,95,000، اخراجات ڈائلسس سینٹر کے اوپر جو ہمارے ہیں وہ 3,85,000، اخراجات باقی تعلیمی اداروں میں بھی ہم آپ کی دی ہوئی زکوٰۃ یا صدقات تقسیم کرتے آئے ہیں۔ پننٮ۪ن مُسلمان باین ہلم دٲرِتھ گُزٲرِش کران، پنٕنۍ صدقات، خیرات، زکوٰۃ وغیرہ، سُہ کرن تِم سلفیہ فاؤنڈیشنس حوالہٕ۔ سٲنۍ افراد واتن تِمن تام اور تِم کرن سانٮ۪ن افرادن باضابطہ طور معاونت اتھ سلسلس اندر، تاکہ یہِ اجر یی تِہنٛدِس نامہ اعمالس منٛز لیکھنہٕ۔ ؤلِو سٲری بنو اتھ ادارس معاون، ؤلِو پنٕنۍ اتھٕ رلاوو اتھ ادارس سۭتۍ، تاکہ یِم بجہِ بجہِ کامہِ امہِ علاوٕ تہِ اسہِ وُنہِ، یِم پڑاو اسہِ وُنہِ طے چھِ کرٕنۍ، تِم پڑاو گژھن تُہنٛدِ صدقہٕ سۭتۍ، تُہنٛدِ زکوٰۃ سۭتۍ، تُہنٛدِ خیرات سۭتۍ طے۔ میں آپ کا ادنیٰ خادم مشتاق احمد ویری، اللہ آپ کو اور ہم کو اپنے امن و حفظ میں جگہ دے، آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الرحمات من يمناك صلة تقوم، وبر أهل قرابة وتواضع نحيي به.